कहा कि मैं अब ये भेड़ वेड़ पालूंगा, बाकी वो मुजाहिद वुजाहिद कुछ था ही नहीं, बिल्कुल वो सिवल था, नाबालिग 17 साल का वो बच्चा है। زیٹھ بوے ہن نمت تلاشی کرنے تو سہ ہاں کہین سن ڈمانڈ یہ ڈیڈ باڈی واپس تو دیتون اس بوے واپس ہاں بوے اس ونت سہ کت اس دیتون سہ پلوامہ مارے گئے جس میں جو جاہد وانی ہم سب جانتے ہیں جیس کا ٹاپ کمانڈر تھا اور اس کا بھائی بھی جو ہے میر جو کی بن پلازا اٹیک میں انوالو تھا، ابھی جیل بند ہے اور اس کی بھائی جہاز وانی ہے 2017 سے ایکٹیو تھا، بہت سارے کلنگ میں انوالو تھا، ریکروٹمنٹ میں انوالو تھا اور سمیت جار کے مرنے کے بعد یہ ڈسٹرکٹ کمانڈر تھا، انفیکٹ کی جیس کا چیف تھا پورے ویلی کا۔ اہم گوس صبح 8 بجے گھر اتھ کچھ دلیل واقعہ اتھ کچھ مجھے یہ نار ہور بہت روزان پانے ڈسٹرک پوامہ وزرام پتھر بشیر احمد شاہ میں ناؤ مجھے گوس سلے کور میں فون اتنی ہارس مثال سوچا پتہ کور میں سہی فون دونوں اتھ کن گئی دلیل گو تک انکاؤنٹر لکٹ بوائے مجھے ناؤ کیا عنایت سہ کورمو یہ سہ گو کراس فائرنگ من ویسا سہ پانس تم ویس کی سری نگر پارا سن گزارش یہ مہربانی تو مہربانی کر اہم لاش واپس کیا سہ سا مجاہد کی سہ لکٹ 17 وہر بچے سہ سا تیر رچان گھر سن گزارش وی مہربانی تو مہربانی کر اس دہ ڈیڈ باڈی دس واپس ہسا کٔر اسہِ أمِس أپیٖل ژٕ نیر سا نٮ۪بر مگر مےٚ ہسا درٛاو نہٕ کِہیٖنۍ بیٚیہِ ہسا کوٚر فیملی واریاہ یِم اَتہِ أنٛدرٕ ٲسۍ تِمن ہسا کٔر تٔمۍ مدد اتھ متعلق کیاہ چھُو تُہۍ وَنان کَتھ جِناب یہِ چھُ نامُمکِن کَتھا سُہ ہیٚکہِ نہٕ کٲنٛسہِ مدد سُہ چھُ لۄکُٹ بَچہِ سُہ کیٛاہ مدد سُہ اگر کُنہِ جایہِ ٹاس گژھِ سُہ اوس ژَلان سُہ اوس کھوژان سُہ کیٛاہ مدد کَرِ ہا کٲنٛسہِ سُہ چھُ لۄکُٹ بَچہِ اگر وُنہِ مےٚ تہِ چوب دِنہٕ بہٕ تہِ کَرٕ کینٛہہ تہِ چھُ نابالینٛگ بَچہِ نابالینٛگ ہے وۄنۍ